علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، آز یُس سون موضوع چھُ، سُہ چھُ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژٕ، کلاس 8تھ۔ اَمیُک چھُ اَسہِ آز پَرُن سب ٹاپِک اَمیُک خانقاہ معلیٰ۔ یہِ مشہوٗر خانقاہ چھِ سرینگرَس منٛز زٲنہٕ کٔدلَس تہٕ فتح کٔدلَس درمیان ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ۔ ویٚتھ یُس چھِ، ویٚتھ چھِ وَنان جہلمَس، ویٚتھ چھِ وَنان جہلمَس۔ خانقاہ یُس چھُ، خانقاہ چھِ وَنان ییٚتہِ جایہِ ذِکر و اذکار یی کرنہٕ، یَتھ جایہِ نماز یی پرنہٕ، تَتھ چھِ وَنان خانقاہ۔ برٛونٛہمِس زمانَس منٛز اوس، آز برونٛٹھ 200، 300، 400، 500 ؤری ییٚلہِ سٹاٹَس کٔشیٖرِ منٛز اِسلام پھٔہلیو، کٔشیٖرِ منٛز اِسلام پھۄپھلیو، گۄڈٕ گۄڈٕ آیہِ یِمَے خانقاہ بَناونہٕ۔ تِمَن منٛز ٲس یِوان دیٖنی تعلیٖم تہِ دِنہٕ، درس گرن تہِ اوس یہِ یِوان استعمال کرنہٕ۔ تہٕ یُس یہِ خانقاہ معلیٰ چھُ، خانقاہ معلیٰ یُس چھُ، تہٕ خانقاہ معلیٰ چھُ حضرت امیر کبیر میر سید علی ہمدانی، حضرت میر محمد ہمدانی سٕنٛدۍ دٔسۍ ترٛاونہٕ آمُت۔ یعنی اَمِچ بُنیاد یُس چھُ، اَمِچ بُنیاد یُس چھُ، یہِ چھُ حضرت امیر کبیر میر سید علی ہمدانی رحمتہ اللہ علیہ، ییٚمۍ کٔشیٖرِ منٛز اِسلام اون، ییٚمہِ سٕنٛدِ سۭتۍ کٔشیٖرِ منٛز اِسلام پھٔہلیو تہٕ پھانپھلیو۔ تہٕ أمۍ سُنٛد یُس فرزند اوس، فرزند چھِ وَنان نیٚچوِس، یعنی کہِ میر محمد ہمدانی، أمۍ ترٛوو اَمِچ خانقاہ معلیٰ ہٕچ بُنیاد۔ تۄہہِ ہٮ۪کو ؤنِتھ ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ۔ یہِ چھُو تۄہہِ ییٚتَس، ییٚتہِ چھِ مےٚ فوٹو کینٛہہ یَتھ سۭتۍ اَپلوڈ کٔرمٕتۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھِ ویٚتھ پَکان یَپٲرۍ، یہِ چھُ خانقاہ، یہِ چھُ خانقاہ معلیٰ، یہِ کیٛاہ چھُ خانقاہ معلیٰ، وٕچھِو سُہ خانقاہ معلیٰ۔ أمۍ سُنٛد نقش نگٲری، وٕچھ سُہ گوٚبرو، ییٚتَس یِیو تۄہہِ فِکرِ، تَریو تۄہہِ۔ أکِس چھِ ویٚتھ پَکان، ویٚتھ گوٚو جہلم، جہلم چھِ پَکان ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ۔ ییٚمہِ سایڈٕ چھِ خانقاہ معلیٰ، یہِ زٲنہٕ کٔدل چھِ ییٚمہِ اَنٛد، فتح کٔدل چھِ ییٚمہِ اَنٛد۔ مثال کے طور پر، یہِ ییٚمہِ اَنٛد چھِ اَکھ کٔدل، ییٚتہِ چھِ بیٛاکھ کٔدل۔ تہٕ یہِ چھِ منٛز باغ چھِ خانقاہ معلیٰ۔ تہٕ دَپان، سلطان سکندرن کرنوو 1394 عیسوی منٛز، سلطان سکندر، سلطان سکندر عیسوی منٛز یہِ اوٚک پور عمارت تعمیٖر۔ یہِ کیٛاہ کرنووُن کٲم؟ اوٚک پور کرنووُن یہِ تعمیٖر، یعنی اکھ پور، اکھ سٹوری کرنووُن تعمیٖر۔ سلطان حسن شاہ سٕنٛدِ زمانہٕ 1460 عیسوی منٛز گوٚو یہِ خانقاہ نار لگنہٕ سۭتۍ شہیٖد۔ کیٛاہ گوٚو یہِ نار لگنہٕ سۭتۍ شہیٖد؟ یہِ وَنہٕ بہٕ کہِ سلطان سکندر یُس اوس 1394، یعنی 1339 منٛز چھِ گژھان شاہ میٖری ڈایناسٹی کٔشیٖرِ منٛز سٹارٹ۔ یعنی کہِ شاہ میٖری ڈایناسٹی ہُنٛد، شاہ میٖری حکوٗمتُک چھُ یہِ سلطان سکندر یُس اوس، سکندر۔ تہٕ یہِ چھُ اَمی ڈایناسٹی ہُنٛد اکھ بادشاہ اوس یہِ، اکھ سلطان اوس یہِ۔ تہٕ سلطان حسن شاہ تہِ اوس اَمہِ کُے۔ 1460 منٛز کیٛاہ گوٚو یہِ نار لگنہٕ سۭتۍ چھُ بادشاہن ہیٚژ اَتھ أنٛدۍ أنٛدۍ پُرنہِ مُلۍ تہٕ خانقاہ کِس احاطس وُسعت دِتھ بنووُن پرٛانہِ بُنیاد پٮ۪ٹھ تعمیٖر۔ یعنی یہِ پُرن چھِ وَنان سُہ جاے یَتھ پٮ۪ٹھ أسۍ پَکان، یَتھ پٮ۪ٹھ أسۍ کانٛہہ بِلڈِنٛگ بَناوان چھِ۔ دَپان أمۍ کیٛاہ کٔر کٲم، أمۍ کٔر یَتھ یُس أنٛدۍ أنٛدۍ اَتھ یُس زٔمیٖن اوس، یہِ ہیوٚتُن مٔلۍ، پَتہٕ بَنووُن أتھی احاطس پٮ۪ٹھ کیٛاہ ترٛووُن، نَوِ سَرٕ ترٛووُن اَمِچ بُنیاد، نَوِ سَرٕ بَنووُن یہِ۔ 1393 عیسوی منٛز کوٚر سلطان محمد شاہ سٕنٛدِ خاندارنہِ، ییٚمِس صالحہ ماج اوس، یعنی 1493 منٛز سلطان محمد شاہ، بیٛاکھ بادشاہ یُس اوس، تٔمۍ سٕنٛز خاندارنہِ یُس اوس، تٔمِس اوس ناو صالحہ موج۔ أمۍ کوٚر پَنُن زیور تہٕ those نِجاش کٕنِتھ خانقاہ معلیٰ نَوِ سَرٕ تعمیٖر۔ کیٛاہ کرنوو نَوِ سَرٕ تعمیٖر؟ اَمہِ پَتہٕ گوٚو 1731 منٛز یہِ خانقاہ نار لگنہٕ سۭتۍ بیٚیہِ شہیٖد۔ کیٛاہ گوٚو یہِ؟ نار لگنہٕ سۭتۍ گوٚو یہِ 1731 منٛز گوٚو یہِ بیٚیہِ شہیٖد۔ تہٕ اَمہِ پَتہٕ آیہِ یہِ نَوِ سَرٕ بیٚیہِ بَناونہٕ۔ مسا مسا آیہِ خانقاہَس منٛز موٗجوٗد تبرُکات بَچاونہٕ۔ خانقاہ کرنوو دۄن ؤرِین منٛز ابوالبرکات خانَن۔ یعنی کہِ اَمہِ دۄہ ٲس پٹھانَن ہٕنٛز حکوٗمت ٲس ییٚتہِ۔ تہٕ ابوالبرکات خان یُس اوس، تٔمۍ کرنوو یہِ نَوِ سَرٕ تعمیٖر تہٕ أنٛدۍ أنٛدۍ بَنوونَس حُجرٕ، حُجرٕ گوٚو کمرٕ۔ منٛزس لٲگنس ژور مضبوٗط تھم۔ کیٛاہ لٲگنس؟ لبن تہٕ تالوس آس سُنہری میٖلہٕ سۭتۍ اوراد فتح لیکھنہٕ۔ تُہۍ وٕچھِو، ییٚکیٛاہ وٕچھِو تُہۍ نقشہٕ نگٲری کیٛاہ چھِ لیکھِتھ کٔرِتھ۔ ییٚکیٛاہ وٕچھِو سُہ، یہِ اگر تُہۍ ییٚتَس وٕچھِو، یَپٲرۍ یَپٲرۍ چھِ سٲرسٕے لیکھِتھ نقشہٕ نگٲری کٔرِتھ۔ ییٚکیٛاہ وٕچھِو سُہ، یہِ گوٚو، وۄنۍ یِیو تۄہہِ پانَے سَمجھَس منٛز۔ تہٕ لبن تل خانقاہ معلیٰ ہٕچ اصلی عمارت چھِ مربع۔ کیٛاہ چھِ اصلی؟ مربع۔ اَمیُک کٕنۍ چھِ بَڑٮ۪ن شیٚترَن پٮ۪ٹھ، یِمَن منٛز بڈشٲہی سیٖر گٔرِتھ بَرنہٕ چھِ آمٕژ۔ یعنی کہِ اَمِچ بُنیاد یُس چھِ، اَمِچ کُن یُس چھُ اَمیُک، یہِ چھُ بَڑٮ۪ن شیٚترَن پٮ۪ٹھ۔ کیٛاہ؟ شاہ تیٖرَن پٮ۪ٹھ۔ شاہ تیٖرَن پٮ۪ٹھ۔ شاہ تیٖرَن پٮ۪ٹھ، یِمَن بڈشٲہی سیٖر گٔرِتھ بَرنہٕ چھِ آمٕژ۔ یعنی اَمِچ بُنیاد، اَمیُک ژوٚک یُس چھُ، یہِ چھُ بَڑٕ مضبوٗط۔ اَمِکۍ دارِ دروازٕ چھِ ہَچہِ کامہِ ہٕنٛدۍ بہتریٖن نموٗنہٕ۔ اَندر اَژوٕنۍ لَتہِ ؤتۍ چھِ دِودٲرۍ کَنٮ۪ن ہٕنٛز۔ کیٛاہ چھِ یہِ؟ دِودٲرۍ کَنٮ۪ن ہٕنٛز، دِوٕر کَنٮ۪ن ہٕنٛز۔ دِلَن پٮ۪ٹھ چھِ بٔڑۍ ؤتھرٕ پوش وۄتلاونہٕ آمٕتۍ۔ آستان اَندَر چھُ اَکھ بوٚڑ وَرُق، یَتھ دٔچھنہِ کھورِ 14 خلوت کوٹھرِ چھِ۔ آستانُک بوٚڑ وَرُق چھُ شیٖشہٕ کامہِ، حَجہِ کامہِ، خطٲطی ہٕنٛدۍ نموٗنَن ہٕنٛدۍ بے جوڑ نموٗنہٕ۔ خانقاہ آنٛگنہٕ کِس دٔچھنِس کوٗنَس منٛز چھُ سُہ یادگار پلیٹ فارم موجوٗد، یَتھ پٮ۪ٹھ اپریل 1931 منٛز کٲشرٮ۪و شکدی راج خلاف گۄڈٕنِچ لَٹہِ بغاوت اعلان کوٚر۔ اَمہِ پلیٹ فارم پٮ۪ٹھ آو تحریٖر تہٕ تقریٖرٕچ آزٲدی ہُنٛد مُطالبہٕ کرنہٕ۔ خانقاہ معلیٰ مسجد چھُ سۄنہٕ میٖلہٕ سۭتۍ اوراد فاتحہ تہٕ قرآن شریف آیت لیکھنہٕ۔ اَمیُک محراب چھُ خطٲطی ہُنٛد اکھ شاندار نموٗنہٕ۔ خانقاہَس منٛز چھِ کینٛژن مخصوٗص دۄہَن پٮ۪ٹھ تبرکاتن ہٕنٛز زیارت کرنہٕ خٲطرٕ لوٗکَن ہٕنٛز رٔج گٔے لٲن۔ وٕچھِو تُہۍ، یہِ وَنو بہٕ تۄہہِ، أکہِ وٕچھِو سا، وٕچھِو نیٚبرٕ کِنۍ، وٕچھِو ہیٚکِو تُہۍ پانَے وٕچھِتھ۔ یہِ گوٚو خانقاہ معلیٰ، یعنی کہِ یَتھ ییٚمہِ سایڈٕ ہیٚکِو تُہۍ وٕچھِتھ۔ یہِ گوٚو خانقاہ معلیٰ، وٕچھِو سا۔ یہِ ہیٚکِو تُہۍ پانہٕ تہِ وٕچھِتھ کہِ یہِ کوٗتاہ نقشہِ نگٲری چھِ۔ اَکھ پور، زٕ پور، ترٛےٚ، ژور پور چھِ یہِ آز۔ وٕچھِو سا کِژھ نقشہِ نگٲری، کِتھ پوش ؤتھرَن ہٕنٛدۍ چھِ یہِ لَگٲیِتھ۔ یہِ گوٚو گیٹ، ییٚلہِ أسۍ سٹاٹ منٛز گژھو، سڑکہِ پٮ۪ٹھ واتو، پَتہٕ چھِ یہِ گیٹ، یہِ گیٹ، یَپٲرۍ چھِ أسۍ اَژان، پَتہٕ چھِ برٛونٛہہ کُن واتان۔ گوٚو یہِ چیٖز۔ پَتہٕ چھِ، یہِ گوٚو أنٛدرٕ، وٕچھِو سا أنٛدرٕ کِژھ نقشہِ نگٲری چھِ کٔرِتھ، أنٛدرٕ کِتھ پوش چھِ، ڈِزاین چھِ کٔرِتھ، نقشہِ کٔرِتھ، کِژھ شیٖشہٕ گٔری چھِ کٔرِتھ، ہا، کِتھ خطٲطی چھِ کٔرِتھ۔ وٕچھ سا، وٕچھِو سا۔ یہِ گوٚو ییٚتہِ چھِ آسان یِم ڈیڈِ وان۔ ییٚتہِ چھُ گوٚو أنٛدرٕ کِنۍ اَژوٕنی گیٹ، وٕچھِو سا، دروازٕ اَژوٕنی۔ یہِ گوٚو اَمیُک منظر۔ تۄہہِ آو گوٚبرا سَمجھَس منٛز؟ وٕچھِو سا، یہِ گوٚو منظر، یہِ گوٚو أنٛدرِم منظر، یُس أنٛدرِم منظر چھُ اَمیُک۔ اَتھ چھِ یَپٲرۍ چھِ کوٹھرِ یَپٲرۍ یَپٲرۍ بَنٲیِتھ۔ یَپٲرۍ یَپٲرۍ یہِ پوڑو تۄہہِ، ہا، یَپٲرۍ یَپٲرۍ چھِ اَتھ بَنٲیِتھ کوٹھرِ۔ یَپٲرۍ یَپٲرۍ اگر تُہۍ أژمٕتۍ آسِو، یِمَن یِمَن جایَن گژھِ گژھُن، اَصٕل اَصٕل جایَن، باغَن منٛز، پارکَن منٛز پھیوٗر نہٕ کینٛہہ، یِمَن یِمَن جایَن گژھِ گژھُن، پَتہٕ گژھِ یِمَن جایَن ہٕنٛز زیارت کَرٕنۍ۔ اُمید چھِ کہِ تۄہہِ آسیو سَمجھَس منٛز آمُت۔